آز کیٛاہ دیُت ہاے کَمانڈن چیٖز بوگرس تھاوس تہٕ مٲل آز تر آس فِکرِ ہاے یورے آو جنید ترُپٔتۍ پنا یہِ چھِ میانہِ کھۄتہٕ ترُپٔتۍ أمِس گژھِ نہٕ شک گژھُن چھُپا سا یہِ پنا ہے کیٛاہ سا کٲنٛسہِ کُن چھُکھ نہٕ وٕچھٲنی بُلبُل ہیوٗ چھُ گوٚمُت آز چھُکھ سٮ۪ٹھاہ خۄش لگان ہتا جلہٕ کاکا خۄش آسنہٕ اَدٕ کیٛاہ آس ہتا بالُک سا مُلٲزِم ہے اکھتُے وَن تہٕ ما جلہٕ کاکا اکھ کَتھا ژٕ کَپٲرۍ یور ہے بہٕ ہسا اوسا یِتھٕے پٲٹھۍ نظارا وَزارا وٕچھان چکرس اوسُس آمُت چلو وۄنۍ زَن ژٕ أزکہِ بعد کٕہٕنۍ تہِ ٹٮ۪نشن دۄکہٕ کیس مۄنٛڈٕ پھنٛڈ یہِ ژےٚ ضوٚرَتھ ٲسی ژٕ ٲسۍ مےٚ فونٕے یٲتِس کران بَس اکہِ دۄہ تیٖل کٔرِتھ کران بہٕ نیرٕ ہاں بیٚہہ ٹھیٖک چھُ گۄڈٕ وَن تام پانا یہِ کَپٲرۍ لوٚگ مُلٲزِم ہتا میٲنۍ بٲے ہا چھُ کوٚرمُت بیڈ کُس تانۍ ڈِگری کُس تانۍ ڈِگری أمۍ ہا چھُ پوٚرمُت ژۄدہمہِ تانۍ یہِ کَپٲرۍ لوٚگ ڈیوٗٹی پانا ترٛاوُن سا یَلہٕ آز ہسا بَچاکھ ژٕ ہاے کَمانڈَس نِش چھُ گژھُن گۄڈٕ چھُ أمۍ سۭتۍ ٹکور کرناوُن پَکہٕ پانا پَکہٕ سا پانا یورٕ تہِ چھُنہٕ کٕہٕنۍ وٕچھ سا ہاے کَمانڈَن کیٛاہ دِتۍ آز دوس زٕ زنٛگے کَرَس بِہِتھ أمِس دِمہٕ ہا بہٕ دفتر گژھنہٕ أمِس گژھن سوزٕنۍ دفتر وٲلۍ اورَے رِٹایرمٮ۪نٛٹ لَگان سا کٲم پَنٕنۍ ہے یہِ کیٛاہ سا ییٚتہِ چھِ تٲویٖز ہے پانا ییٚتہِ چھِ لیٚکھِتھ جلہٕ کو پھٹے کا کَلہٕ ہتا پانا مےٚ تہِ چھا کَران کانٛہہ تٲویٖز بٕے سارنِیَن چھُس تٲویٖز کَران وۄنۍ ترٛاوَکھ نہٕ بہٕ کینٛہہ بہٕ کَرٕ مالَس مالہٕ کِس مالَس کَرٕ بہٕ ٹکور وۄنۍ تَرَکھ فِکرِ پَکسا پانا تُل سا گوٚو یہِ لایٹَر آز ہسا ہاوے بہٕ جَلُن کَمال گۄڈٕ دِمَے بہٕ یَتھ نظر اَثر چھا گوٚمُت کِنہٕ نہ یہِ آسٮ۪کھ نوکری منٛز دِل ژھُنمُت کٔڑِتھ آز کیٛاہ بہٕ گژھٕ بہٕ خۄش ہاے یورَے آو پَلاٹ پَلاٹ کَتہِ ژھٕنو أمِس گژھِ نہٕ یَتھ پٮ۪ٹھ پیٚیہِ نظر کِہیٖنۍ جلگاگا ژٕ کیٛاہ کَران پَلاٹا کیٛاہ کَرٕ ہا یَتھ سایکَلَس پٮ۪ٹھ ہا تھوٚکُس وۄنۍ اوسُس تھکرَس کَران ژٕ وَن تہٕ مےٚ اَکھ کَتھ ژٕ کیٛاہ نَژناوان اَتھَس کیٛاہ یہِ کُنٛز ہے کیٛاہ وَنَے جلہٕ کاکا ژےٚ چھے نا پَیی بہٕ ما لَگیسَے پَتہٕ مُلٲزِم پَکڑوے مےٚ گٲڑۍ بہٕ چھُسے وۄنۍ گٲڑی چَلاوان اَدٕ رُتَے گوٚو اَدٕ بہٕ نیرَے مےٚ چھی پھیرٕ وۄنۍ اَدٕ سا بَڑ تہٕ پانا گوٚو أمِس تہِ بَنیٛو کار تہٕ میٛٲنۍ ژور بٲے روزنا بیکار یِم نہ ٲسۍ نہٕ کِہیٖنۍ تھَسا پانا یہِ رَجَسٹرٛی منٛز جویِن کٔرِتھ أمِس تہِ ہاوے بہٕ آزٕ مَزٕ أمِس دِمہٕ نہٕ بہٕ یہِ گٲڑۍ چَلاونہٕ پَکس گَنٛگُر تہِ گژھِ نہٕ أمۍ سٕنٛز گاڑِ منٛز کھَسُن ہاے کَمانڈَن بۄن دوٚپُن اگر غلطی سان تہِ أمۍ سٕنٛز گاڑِ منٛز کانٛہہ کھوٚت تٔمِس گژھِ آٹومیٹِکٔلی شاہ بٔنٛدی تہٕ یورَے چھِ اَٹہٕ چی چھُو پَکان ہے اَہن سا وارَے تُہۍ کوٚت درٛامٕتۍ تَبرٕ وَبرٕ ہٮ۪تھ ہے جلہٕ کاک کیٛاہ سا وَنَے تِم تیٖر ٲسۍ نہ سَمجھی آو نہٕ ہنٛگہٕ منٛگَے موٗدۍ تِم اَکہِ پَتہٕ اَکھ اَدٕ ہُہ کیٛاہ چھُو تُہۍ آز کَران تیٚلہِ ٲسِو بیکارٕے ہے جلہٕ کاک کُم سا کَتھ چھُکھ ژٕ کَران بیکار گٔے نہٕ أسۍ بیٚہنہٕ وٲلۍ کِہیٖنۍ أسۍ چھِ آز ٹھیکہٕ رَٹان زٔمیٖن کھَننَس کَنہِ تُلنَس سیرِ تُلنَس آ أسۍ چھا یارٕ چانٮ۪ن بایَن ہِنٛدۍ پٲٹھۍ یارٕ آسان بیکار نَژان ہُپٲرۍ پَکسا ژیر گوٚو گژھا جلہٕ کاک گژھا گۄڈنیُکُے ڈوز لَگو مےٚ یِمَن سُہ گوٚو کامیاب یِم ہَے چھِ بیٚیہِ سٮ۪ٹٕل گٔمٕتۍ تہٕ بہٕ چھُس دَپان میٛانٮ۪ن بایَن کۭژاہ پامہٕ چھِ بہٕ کوٗتاہ چھُس یِہِنٛدِ خٲطرٕ کَران یِمَن آسہِ بیٚیہِ بایا ڈوز کَرُن بہٕ ہاوَے بہٕ تارٕ یِمَن فِکرِ آ یَتھ چھِ کَرٕنۍ کٲم یہِ گوٚو سون دَفتَر یَتھ لوننو یہِ گاسہٕ واس سورُے اگر گاو تہِ یوٗرۍ سوزان ٹٮ۪نشَن چھِ کہِ بہٕ وَنہٕ صاحبَس پانَے ٲسۍ ٹٮ۪نشَن ژٕ ہاے جلکا کیٛاہ کَران اَتَس یہِ جلکا کیٛاہ کیٛاہ دِل خٲرٕے چھا یہِ کیٛاہ ہاے جُنیدَس گژھن نوکری منٛز کَڑٕنۍ اَز چھا گژھان بٲیِس میٛٲنِس لاگٕنۍ ہے جلہٕ کاکا تۄہہِ نہٕ چھُکھا ژٕے اوسمُت کَران ہے بہٕ تہِ ہٮ۪کو اوس پریشٲنی حال گَرِ چھُس نیران نٮ۪بر وَرَنڈا تَل چھِ نیران ٹھوٗلَس منٛز تٲویٖز گژھان چھُس آنٛگنَس منٛز لیٚمبٮ۪ن منٛز تٲویٖز پَکان چھُس برٛونٛہہ کُنَتھ مَٹکَس منٛز تٲویٖز ہے مےٚ وَن تا اَسہِ چھا ژےٚ کھیوٚمُت کہِ ژٕ چھُکھا سیر کَران ہے جُنید صٲب ژےٚ ووٚنُتھ حقیٖقت مےٚ اوس نہٕ شک یِن چانہِ سۭتۍ گوٚو مےٚ تہِ شک یِم ایٚپِسوڈ ژےٚ ؤنِتھ نہ حظ یِمَے چھِ مےٚ سۭتۍ تہِ گژھان یِتھٕے پٲٹھۍ نیران مےٚ تہِ تٲویٖز مےٚ ٲسۍ سٲری وَنان یہِ جلد چھِ کَران تٲویٖز جلد چھِ کَران تٲویٖز مگر مےٚ نا اوس نہٕ بیٚہوان کِہیٖنۍ مگر آز آو گوٚو مےٚ پرٛوٗف ہے مےٚ نا چھِنہٕ گۄڈنٮ۪تھ تَران اَکھ چیٖز سَمٕجھ کِہیٖنۍ اَسہِ کٲشِرٮ۪ن منٛز کیٛازِ چھِ یہِ بٔڑ پرٛابلِم اگر ہا کانٛہہ ترقی چھِ کَران أسۍ چھِ تٔمِس پٔتۍ کِنۍ لَگان کَران تٲویٖز یہِ گژھِ نہٕ برٛونٛہہ پَکُن کِہیٖنۍ ہے جلہٕ کاکا ییٖژاہ ژےٚ محنت کٔرٕن نہ اَسہِ پٮ۪ٹھ یِم تٲویٖز کَرنَس اگر تیٖژاہ ژےٚ پانَس پٮ۪ٹھ ٲسی نہ کٔرمٕژ ژٕ تہِ آسہٕ ہاکھ وٕنکٮ۪نَس سٮ۪ٹٕل اَکھتُے آسَن نہٕ یِم بٲے زٕ ترٛےٚ تہِ سٮ۪ٹٕل چلو وٕنہِ حظ چھی ٹایم سُدرٕ پَکھ کَر محنت پانَس یِمو تٲویٖزو منٛز نہ نیرِ نہٕ کِہیٖنۍ اَتہِ حظ چھی پَننُے نۄقصان بایا مےٚ آز پانَس تہِ یِوان پوٚت پھِرِتھ ژٔنٛڈ
بہم تس معافی پکو تہ ثام مگر معافی.